بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد وۄستاد فاروق شاہیٖن۔ سامعیٖن کرام، تُہۍ چھِو وٕچھان، راتھ پٔرۍ اَسہِ کینٛہہ کانسوننٹس مسمتہٕ، یِمن موٗلہٕ اچھر چھِ وَنان یا اردوٗوَس منٛز حروفِ تہجی چھِ وَنان۔ راتھ پوٚر اَسہِ الف، بے، پے تہٕ پھٕ۔ تہٕ آز پَرو أسۍ تے۔ تییَس پٮ۪ٹھ بَناوو أسۍ لفظ تہٕ تَمہِ پَتہٕ بَناوو جملہٕ۔ تے، تار، تلوار، تاج، ترٛکٕر، ترٛٲمۍ، تور، یَتھ لاکھ چھِ وَنان، تُل، تُلہٕ کُلِس چھِ تُل نیران، یا تُلُن گوٚو بیٛاکھ چیٖز، کانٛہہ تھوٚد تُلُن، تالو، تیٚنٛگُل، تۭر، ترٛیش۔ کینٛہہ لفظ کَڑو أسۍ ہیٚجو۔ تار، تے آ رے تار، تے اَ لام واو آ رے تلوار۔ یِتھَے کٔنۍ چھُ تالو، تے آ لام اَ واو تالو۔ یا تُل چھُ تے اُ لام تُل۔ تۭر چھِ تے ٲ رے تۭر۔ بناوو أسۍ جملہٕ اَتھ۔ تاج تھاو کلس پٮ۪ٹھ، ترٛیشہِ دامہ چیناو، تۭر چھےٚ سخ، تُلہٕ کُل لاگ باغس منٛز۔ بیٛاکھ اکھ اچھُر چھُ تھٕ۔ راتھ پوٚر اَسہِ یِتھَے پٲٹھۍ پھٕ۔ مےٚ ووٚن تۄہہِ راتھ تہِ کہِ یُس یہِ تھٕ چھُ یا دُچشمی یِم اچھر چھِ، حرف چھِ، یِم چھِ کمپلیٖٹ آسان۔ یَتھ ہٮ۪کو نہٕ تے الگ کٔڑِتھ تہٕ دُچشم الگ کٔڑِتھ کینٛہہ، بلکہِ چھِ تِتھَے کٔنۍ کمپلیٖٹ، یِتھ کٔنۍ تے چھُ کمپلیٖٹ یا بے چھُ کمپلیٖٹ، یِتھَے کٔنۍ چھُ تھٕ کمپلیٖٹ۔ لفظ چھِ اَتھ تھل، تھم، تھٕر، تھن، تھٔنۍ، تھٲلۍ، تھپھ، تھر تھر، تھوٚپ، تھوٚد، تھزر۔ ہیٚجو اگر کڑو، گوٚو تھٕ اَ لام تھل۔ یِتھَے کٔنۍ چھُ تھٕ اَ میٖم تھم، تھٕ ٲ رے تھٕر۔ یِتھَے کٔنۍ تھٔنۍ چھِ تھٕ ٲ نوٗن تالٕر تھٔنۍ۔ یا تھٲلۍ، تھٕ ٲ لام تالٕر تھٲلۍ، تھٕ اَ پھٕ تھپھ، تھر تھر تھوٚپ، تھوٚد، تھٕ او دال تھوٚد۔ یِتھَے کٔنۍ چھُ جملہٕ اَتھ بنٲومٕتۍ اَسہِ، مےٚ چھےٚ پانس تھر تھر، مےٚ چھےٚ پانس تھر تھر، ٲسس مہٕ دِ تھوٚپ، ٲسس مہٕ دِ تھوٚپ، مےٚ چھُ تھزر خۄش کران، مےٚ چھُ تھزر خۄش کران۔ میٖم اے مےٚ، چھ اُ چھُ، تھٕ اَ زے آ رے تھزر، خایہِ او شیٖن خۄش، کیٖف آ رے آ نوٗن کران، مےٚ چھُ تھزر خۄش کران۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ اچھُر ٹے۔ ٹیس پٮ۪ٹھ بناوو أسۍ لفظ ٹوٗپۍ، ٹاور، ٹنٛگ، ٹاس، ٹوٚنٛگُر، ٹٲر، ٹاو ٹاو، ٹٲل، ٹوٹھ، ٹاٹھ، ٹر، ٹوٗل۔ اگر کینٛہہ لفظ ہیٚجو کڑو، یِتھ پٲٹھۍ کڑو، ٹے آ واو آ رے ٹاور۔ یِتھَے کٔنۍ چھُ ٹٲر، ٹے ٲ رے ٹٲر۔ یا ٹوٚنٛگُر چھُ ٹے او نوٗن گاف اُ رے ٹوٚنٛگُر۔ یَتھ چھِ اَسہِ آوازٕ میُل یا اچھرٕ میُل ترٛوومُت سۭتۍ تاکہِ یہِ رَلہِ پانہٕ ؤنۍ۔ یِتھَے کٔنۍ چھُ ٹوٹھ، ٹے او ٹھٕ ٹوٹھ، یہِ چھُ او آواز۔ یا ٹاٹھ چھُ ٹے آ ٹھٕ ٹاٹھ۔ ٹوٗل چھُ ٹے اوٗ لام ٹوٗل، یہِ چھُنہٕ واو کینٛہہ، یہِ چھُ اوٗ آواز، یہِ چھُ آوازٕے پَرٕنۍ اَتھ، ٹے اوٗ لام ٹوٗل۔ گوٚو یہِ أسۍ وَنان چھِ، تہِ چھِ أسۍ لیکھِتھ تہِ ہٮ۪کان۔ اگر یَتھ واو أسۍ پَرو، یہِ أسۍ وَنان چھِ، أسۍ چھِ وَنان ٹوٗل، تیٚلہِ ہیٚکہِ ٹاوَل تہِ بٔنِتھ۔ یِتھَے کٔنۍ چھُ جُملہٕ اَسہِ بَنومُت، کاو کَران ٹاو ٹاو۔ کیٖف آ واو کاو، کیٖف آ رے آ نوٗن کَران، ٹے آ واو ٹاو، ٹے آ واو ٹاو، کاو کَران ٹاو ٹاو۔ ٹَر گژھن کم کم وَنٕنۍ۔ گاڑِ پھوٚٹ ٹٲر۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ آواز، یہِ چھُ ٹھٕ۔ یِتھ کٔنۍ ٹے کمپلیٖٹ چھُ، یِتھَے کٔنۍ چھُ ٹھٕ کمپلیٖٹ، یہِ چھُ ٹھٕے پَرُن۔ اَتھ پَرُن نہٕ ٹے الگ تہٕ دُچشم الگ کینٛہہ، یہِ چھُ ٹھٕ پَرُن۔ ٹھوٗل، ٹھان، ٹھیلہٕ، ٹھگ، ٹٹھُل، ٹھیکہٕ در، ٹھانٹھُر، کاٹھ، ٲٹھ، کوٚٹھ، ٹھۄل، ٹھُپُل۔ أسۍ کَڑو ہیٚجو۔ ٹھٕ، اوٗ، لام، ٹھوٗل۔ ٹھٕ، آ، نوٗن، ٹھان۔ گوٚو یہِ چھُ یِتھ کٔنۍ أسۍ وَنان چھِ، یہِ چھُ گژھان تِتھَے کٔنۍ چھِ أسۍ ہٮ۪کان لیکھِتھ تہِ۔ ٹھٕ، اے، لام، ٲ، ٹھیلہٕ۔ ٹھٕ، ٹھ، اَ، گاف، ٹھگ۔ ٹٹھُل، ٹٹھُل آسیو تۄہہِ پتہٕے، ٹٹھُل کیٛاہ گوٚو؟ یتھ منٛز برٛونٛہہ آنچار بران ٲسۍ، تتھ چھِ ونان ٹٹھُل۔ ٹے، اَ، ٹھ، اُ، لام، ٹٹھُل۔ ٹھیکہٕ در۔ ٹھانٹھُر، ٹھ، اَ، نوٗن، ٹھ، اُ، رے، ٹھانٹھُر۔ گوٚو کلاے کرن وول۔ کاٹھ، ٲٹھ، کوٚٹھ، ٹھۄل، ٹھ، او، لام، ٹھۄل۔ ٹھُپُل، ٹھ، اُ، پے، اُ، لام، ٹھُپُل۔ یِتھَے کٔنۍ جملہٕ ٲسۍ بنٲومٕتۍ اَتھ، بوتلہِ تُل ٹھان، ٹھیلس منٛز بر توٚمُل، 8 آنہٕ چھنہٕ وۄنۍ بیٹانَے، 8 آنہٕ چھنہٕ وۄنۍ بیٹانَے۔ اگر ٹھیلس منٛز بر توٚمُل کرو ہیٚجو أسۍ، ٹھ، اے، لام، آ، سیٖن، ٹھیلس، میٖم، نوٗن، زے، منٛز، بے، آ، رے، بر، تے، او، میٖم، او، لام، توٚمُل۔ ٹاٹھیو بچو، آز پرِ اَسہِ کینٛہہ بیٚیہِ آوازٕ، آواز نہٕ کینٛہہ، مصمتہٕ، کانسوننٹس، تاکہِ تۄہہِ یِیو پوٗرٕ پٲٹھۍ سمجھ۔ مےٚ چھُ یہِ اُمید تہِ کہِ تۄہہِ آسیو پوٗرٕ سمجھ آمُت۔ اَسہِ بنٲے اَسہِ لفظ، اَسہِ بنٲے اَسہِ جملہٕ، تہٕ انشاءاللہ پگاہ پرو أسۍ بیٚیہِ کینٛہہ اچھر۔ یہِ سیریز پکناوو أسۍ برٛونٛہہ کُن برٛونٛہہ کُن۔ مےٚ چھُ اُمید کہِ تُہۍ کٔرِو میٲنۍ یہِ چینل سبسکرایب تہٕ بیل آیکن دبٲیِو، تاکہِ تۄہہِ میلن یِم تہِ أسۍ نٔے نٔے ویڈیو بناوو، تِم میلن، یُتھُے تُہۍ بیل آیکن دبٲیِو اَتھ، تِم آسن تۄہہِ، یُتھُے ویڈیو ترٛاوان آسو یا یوٗٹیوٗبَس پٮ۪ٹھ ترٛاوان آسو، اپلوڈ آسو کران، تیُتھُے آسہِ تۄہہِ یہِ ویڈیو میلان۔ تہٕ اُمید چھُ تُہۍ واتنٲیِو پننٮ۪ن سٲتھیَن تامَتھ، پنٕنۍ ٹیٖچٲرٕس، ییٚمِس سٲنۍ اُستادانِ کرام چھِ، تِم واتناوَن باقی ٹیٖچرَن تامَتھ، پننٮ۪ن بَچَن تامَتھ تہِ، تاکہِ یہِ چینل کَرَن تِم سبسکرایب تہٕ تِمَن میلَن سٲری تِم ویڈیو یِم اَسہِ سکرپٹَس پٮ۪ٹھ، کٲشرِ رسم الخطَس پٮ۪ٹھ بَنٲومٕتۍ چھِ، سٹارٹ پٮ۪ٹھٕے۔ تہٕ انشاءاللہ پَکو أسۍ برٛونٛہہ کُن تہِ، أسۍ کَرو کِتابَن پٮ۪ٹھ تہِ کَتھ، تِمَن ہارڈ سپاٹَن پٮ۪ٹھ تہِ کَتھ، لیسن یِم چھِ آسان، تِمَن پٮ۪ٹھ تہِ تِہِنٛدۍ سوال تہِ، گرامرَس پٮ۪ٹھ تہِ کَرو کَتھ۔ انشاءاللہ یہِ سلسلہٕ پَکناوو برٛونٛہہ کُن۔ تہٕ آز دِیِو اجازت۔ السلام علیکم۔